ٹاٹھیو بچو، السلام علیکم۔ یہِ چھِ ٲٹھمہِ جمٲژ ہُنٛد کشمیٖری کِتاب۔ اَتھ اوس سبقَس ناو مانسر۔ یہِ مۄکلو اَسہِ راتھ پٔرِتھ۔ آز چھِ اَسہِ اَمِکۍ سوال کَرٕنۍ۔ گۄڈٕنیُک سوال چھُس، مانسر کوٗتاہ دوٗر چھُ جیٚمہِ پٮ۪ٹھ؟ مانسر کوٗتاہ دوٗر چھُ جیٚمہِ پٮ۪ٹھ؟ اَتھ چھُ جواب، جوٚم شہرٕ پٮ۪ٹھ چھُ یہِ مشرق کُن 59 کِلومیٖٹر دوٗر۔ وۄنۍ چھُ دوٚیِم سوال، پَتھ کالہِ کیٛاہ اوس اَتھ علاقَس ناو؟ پَتھ کالہِ چھُ مانسرَس أنٛدۍ پٔکۍ علاقَس نیٖل پوٗر ناو اوسمُت۔ ترٛیٚیِم سوال، مانسرٕچ مذہبی اہمیت کیٛاہ چھِ؟ مانسرٕچ مذہبی اہمیت کیٛاہ چھِ؟ جواب چھُ، سرس أنٛدۍ أنٛدۍ گژھوٕنۍ چھِ تازٕ کار نیترٕ گرٕ کُن ہُنٛد باپتھ اکھ رُت شگوٗن ماننہٕ یِوان۔ بیٛاکھ سوال، مِنہِ مَرٮ۪ن ہٕنٛدِس پناہ گاہَس منٛز کٕم کٕم جاناوار چھِ رَچھنہٕ یِوان؟ کٲشِر پٲٹھۍ یِم چِڑیا گھر چھِ آسان، تِمَن منٛز کٕم کٕم جاناوار چھِ یِوان رَچھنہٕ یِوان؟ اَتھ پناہ گاہَس منٛز چھِ مور، تیٖتر تہٕ باقی جنٛگلی جاناوار تہِ رَچھنہٕ یِوان۔ اَتہِ چھِ مور تہِ آسان، تیٖتر تہِ آسان، باقی جنٛگلٕکۍ جاناوار تہِ۔ پَتہٕ چھِ یورٕ کَنہِ یِمو لفظو دِیِو مُتضاد لفظ۔ اَتھ چھِ لفظ دِتھ تہٕ یِمَن چھِ اَسہِ دِنۍ مُتضاد، گوٚو اَپوزِٹ چھِکھ دِنۍ۔ زیوٗٹھ، ژھوٚٹ، زیادٕ، کَم، شوٚد، گنٛدٕ، دۄہَس، راتَس، گہے، پَتہٕ۔ یِمَن چھِ لیکھٕنۍ یِم مُتضادہ الفاظ۔ پَتہٕ چھِ خٲلی جاے بٔرِو سٕے، خٲلی جاے بٔرِو۔ گۄڈٕنِچ خٲلی جاے چھِ محل خانَس ڈیش ڈیش چھُ بیٛاکھ مَندَر۔ اَتھ چھِ لیکھِتھ خٲلی جاے بۄنہٕ کَنہِ، یِمو منٛز چھِ اَتھ ژارٕنۍ کُس کُس، کُس کُس لَگہِ اَتھ۔ کُس کُس خٲلی جاے کَتھ منٛز لَگہِ؟ اَتھ محل خانَس نَکھَے چھُ بیٛاکھ مَندَر، اَتھ لوٚگ نَکھَے منٛز۔ پَتہٕ چھِ اکثر سٲلٲنی چھِ دۄہ ڈَلوٕنۍ ڈیش ڈیش۔ دَپان اکثر ہسا چھِ سٲلٲن، یِم سٲلَس چھِ اور یِوان، یِم اور چَکرَس چھِ یِوان مانسَرَس، یِم کَتہِ چھِ نیران؟ دۄہ ییٚلہِ ہٮ۪وان چھِ لوسُن، یِم چھِ ہٮ۪وان نیرُن۔ اَتھ لَگہِ اَتہِ نیرُن، اَتھ لَگہِ اَتہِ نیرُن لفظ اَتھ خٲلی جایہِ منٛز۔ عقیٖدت منٛز چھِ ڈیش ڈیش گِنٛدان تہٕ ڈیش ڈیش کَران۔ یِم عقیٖدت منٛد چھِ، یِمَن اَتیُک عقیٖدت، یِم چھِ اَتہِ گٮ۪وان، لَگہِ أکِس جایہِ ڈیشَس تہٕ پوٗزا کَران، گٔے عبادت تہِ چھِ کَران۔ پَتہٕ چھُس بیٛاکھ، مانسَر چھِ اَکھ ڈیش ڈیش۔ مانسَر چھِ اَکھ ڈیش ڈیش۔ اَتہِ چھُ مانسَرَس چھُ اَکھ سَر، اَتھ لَگہِ اَتھ سَر۔ یِم مۄکلایہِ یِم خٲلی جایہِ اَسہِ کٔرِتھ۔ وۄنۍ چھِ یِم تُلزیو پنٛنہِ کاپی پٮ۪ٹھ سوال تہِ تہٕ خٲلی جایہِ تہِ۔ پَتہٕ کٔرۍزیو یاد۔ سُہ چھُ اَتھ ما آسہِ بیٚیہِ کینٛہہ لیکھُن۔ پَتہٕ چھِ اَتھ نوٚم باؤتی۔ باؤتی چھُ سُہ لفظ یُس کُنہِ ناوٕکہِ تہٕ اِشارٕ کہِ ناوٕکہِ صفتہٕ بیان کَرِ۔ مِثال، رٕژ کِتاب چھِ، وۄزُل گُلاب چھِ، گاٹٕلۍ ژوٗر چھِ، دیانت دار نفر چھِ، رٕژ چھِ، وۄزُل چھُ، گاٹٕلۍ چھِ، دیانت دار چھِ، یِم چھِ سٲری لفظ باؤتۍ۔ یِم چھِ باؤتی، ناوٕتی نہٕ کِہیٖنۍ۔ وُنہِ ژٲرِو یِمو لفظو منٛز باؤتی۔ دَپان بۄنہٕ کَنہِ ہسا چھِ اَتھ ناوٕتی دِتھ، مٲرۍ موٚنٛد سَر۔ مٲرۍ موٚنٛد سَر۔ اَتھ لَگہِ خٲلی، اَتھ چھُ وۄنۍ باؤتی اَسہِ کَڑُن، باؤتی لَگہِ اَتھ مٲرۍ موٚنٛدُے یوت۔ سَر یِیَس ژَٹنہٕ۔ بَجہِ گاڈٕ، اَتھ لَگہِ بَجہِ، چھُ باؤتی۔ پُر سکوٗن جاے، پُر سکوٗن جاے، اَتھ ژھیٚنہِ جاے، اَتھ لَگہِ پُر سکوٗن، گٔے باؤتی۔ گاٹٕلۍ ژوٗر، اَتہِ لَگہِ گاٹلُے یوت۔ گاٹلُے، گاٹُل گوٚو باؤتی۔ سدا بہار کُلۍ، اَتھ چھِنہٕ کُلۍ لاگٕنۍ سۭتۍ کینٛہہ، اَتھ چھِ سدا بہارٕے یوت۔ یِم گٔے باؤتی۔ منحوس شکل، اَتھ لَگہِ منحوس یوت۔ جان لٔڑکہٕ، اَتھ لَگہِ جانٕے، یِم گٔے باؤتی۔ پٮ۪ٹھٕ اوس اَسہِ اَتھ دِتھ، اَتھ ٲسۍ أسۍ پٮ۪ٹھٕ دِتھ ناوٲتی یِم لفظ، بۄنہٕ کَنہِ ژٲرِو سا یِموَے لفظو منٛز پیٚیہِ اَسہِ نۄم ژارٕنۍ۔ گٔے مون سَر، مٲرۍ موٚنٛد چھُ، بَجہِ گاڈٕ چھِ، اَتھ لَگہِ بَجے یوت، پُر سکوٗن چھُ، گٔے جاے ژھیٚنِس تہٕ پُر سکوٗن لَگٮ۪س، گاٹٕلۍ، سدا بہار، وَنُس کُلۍ، شکل جان لٔڑکہٕ۔ یِم تھٲوۍمو مےٚ تۄہہِ کاپی پٮ۪ٹھَے لیکھِتھ تہٕ ہُم باقی ہن تُلۍزیو، یِم لیکھزیو کاپی پٮ۪ٹھ۔ باقٕے وَسَلام۔